السلام علیکم فرٛٮ۪نٛڈٕز، welcome چھُ تۄہہِ میٛانہِ چَنلہِ منٛز بیٚیہِ اَکہِ لَٹہِ۔ اُمید چھِ مےٚ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ فرٛٮ۪نٛڈٕز، آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیَر وانٛگنَن ہٕنٛز اَکھ خاص ریسِپی شِیَر۔ یہِ ریسِپی بَناوٕنۍ چھِ واریاہ زیادٕ ایٖزی۔ چلو أسۍ کَرو بسم اللہ کٔرِتھ یہِ بَناوٕنۍ شروٗع۔ گۄڈٕنیتھٕے چھِ أسۍ اَمہِ خٲطرٕ نِنۍ وانٛگَن، لۄکٕٹۍ لۄکٕٹۍ وانٛگَن چھِ نِمٕتۍ مےٚ ییٚتٮ۪ن۔ وۄنۍ چھٔلۍ مےٚ یِم وانٛگَن تہٕ وۄنۍ نِکراوَکھ بہٕ یِم وانٛگَن، گول گول شکلہِ منٛز ژَٹَکھ بہٕ یِم۔ تُہۍ ہیٚکِو ڈِفرَنٛٹ شیپ تہِ دِتھ۔ وانٛگَن یُس زَن چھِ، اَکثَر چھِنہٕ لُکَن پَسنٛد آسان کِہیٖنۍ۔ اَگَرے تُہۍ یِتھ کٔنۍ بَنٲیِو وانٛگَن، یِم چھِ واریاہ زیادٕ ٹیسٹی گژھان، واریاہ زیادٕ اَصٕل تہِ چھِ یِم روزان۔ وۄنۍ چھِ مےٚ ییٚتٮ۪ن مَرژٕوانٛگَن لۄکٕٹۍ لۄکٕٹۍ زٕ چَمچہٕ کٔرمٕتۍ ایڈ۔ وۄنۍ کَرٕ بہٕ یَتھ منٛز لیٚدٕر یُس زَن چھِ تھوڑا بہت چھِ ایڈ کَرٕنۍ، لۄکُٹ اَکھ چَمچہٕ ایڈ کَرُن۔ وۄنۍ ترٛاوٕ بہٕ ییٚتٮ۪ن رُہُن، دٔگِتھ کوٚر مےٚ اَتٮ۪ن ایڈ۔ بیٚیہِ کَرَن بہٕ اَتھ منٛز نوٗن ایڈ۔ نوٗن چھُ پنٛنہِ ٹیسٹ ایکارڈِنٛگ ایڈ کَرُن۔ مےٚ کوٚر ییٚتٮ۪ن نوٗن لۄکُٹ اَکھ چَمچہٕ ایڈ۔ وۄنۍ کَرَن بہٕ اَتھ منٛز زیُر ایڈ۔ اگر نہٕ پَسنٛد چھُو تۄہہِ کِہیٖنۍ نہٕ، سُہ چھُ ایوایِڈ کَرُن ییٚتٮ۪ن۔ وۄنۍ کَرَن اَتھ منٛز لیوٚمب ایڈ، تاکہِ یِم سٲری چیٖز یِم زَن چھِ، یِم مِلَن اَصٕل پٲٹھۍ، رَلَن یِم۔ بیٚیہِ کوٚر مےٚ ییٚتٮ۪ن بٲدیان، سوبُز بٲدیان تھوڑا سا ایڈ، تہٕ وۄنۍ ترٛاوٕ بہٕ یَتھ منٛز لیوٚمب۔ رَلاوَکھ یِم سٲری چیٖز اَصٕل پٲٹھۍ۔ بیٚیہِ ہیٚکِو تُہۍ زامُت دۄد تہِ ییٚتٮ۪ن ایڈ کٔرِتھ، سُہ کوٚر مےٚ ییٚتٮ۪ن ایوایڈٕے۔ وۄنۍ رَلاوَکھ یِم سٲری چیٖز بہٕ اَصٕل پٲٹھۍ، تاکہِ یِم گژھن پوٗرٕ پٲٹھۍ اَکھ أکِس سۭتۍ رَلٕنۍ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ منٛز تھوڑا بیٚیہِ لیوٚمب۔ وۄنۍ رَلے یِم سٲری چیٖز اَصٕل پٲٹھۍ، یِم مصالہٕ، تہٕ وۄنۍ ترٛاوَن بہٕ یِم ژَچے مےٚ وانٛگَن گول شیپہِ منٛز، وۄنۍ ترٛاوَکھ بہٕ یِم أتھۍ منٛز تہٕ رَلاوَکھ یِم سٲری چیٖز اَصٕل پٲٹھۍ۔ یہِ مصالہٕ گوٚژھ یِمَن وانٛگنَن سۭتۍ اَصٕل پٲٹھۍ رَلُن۔ وۄنۍ تھاوَکھ بہٕ یِم 10-20 مِنٹَن چھِ یِم یِتھَے کٔنۍ تھاوٕنۍ، مطلب میرِنیٹ چھِ یِم کَرٕنۍ 10-20 مِنٹَن۔ اَتھ تھاوٕ بہٕ ٹھانٛڈ پٮ۪ٹھ تہٕ یَپٲرۍ نیوٗ مےٚ تایہِ پٮ۪ٹھ تیٖل۔ تیٖل یُس زَن چھُ، یہِ کوٚر مےٚ ییٚتٮ۪ن مَسٹٲڈ آیِل یوٗز۔ تِل گۄگُل تیٖلٕے چھَس بہٕ زیادٕ تَر اِستعمال کَران۔ وۄنۍ تُلو یَتھ 10-20 مِنَٹ گٔژھِتھ ٹھانٛڈ تھوٚد تہٕ وۄنۍ لاگو یِم فرٛاے کَرُن۔ تیٖل آو، وۄنۍ ترٛٲے یِم تایہِ پٮ۪ٹھ مےٚ تہٕ کَروکھ اَصٕل پٲٹھۍ فرٛاے۔ یِمَن منٛز، یِم چھِ تیُتھ کال فرٛاے کَرُن، اَتھ گوٚژھ تھوڑا سٕموکی زَن چھِ، سٕموکی ٹٮ۪کسچَر گوٚژھ اَتھ گژھُن۔ ترٛٲیِم یِم سٲری وانٛگَن یَتھ پٮ۪ٹھ۔ وۄنۍ دِمو یِمَن پھیُر، سایڈ کَروکھ چینج۔ یِم چھِ گٔمٕتۍ فرٛاے پوٗرٕ اَکہِ سایڈٕ۔ کَروکھ سایڈ چینج۔ وۄنۍ کَڑَکھ بہٕ یِم نٮ۪بَر أکِس پلیٹَس پٮ۪ٹھ۔ یِم گٔے فرٛاے اَصٕل پٲٹھۍ۔ یِم چھِ واریاہ زیادٕ اَصٕل چھُ یِمَن، کوٗتاہ اَصٕل لُک چھُ یِمَن گوٚمُت۔ سٕموکی ٹٮ۪کسچَر تہِ چھُ یِمَن منٛز آمُت۔ اگرے تۄہہِ یہِ طریٖقہٕ وانٛگنَن ہُنٛد بَناونُک پَسنٛد آو، تُہۍ کٔرۍزیو یِتھَے کٔنۍ ٹرٛاے۔ تہٕ سٲنۍ چَنَل کٔرۍزیو سَبسکرٛایب ضروٗر، لایِک کٔرۍزیو، کوٚمٮ۪نٛٹ کٔرۍزیو، شِیَر کٔرۍزیو۔ باقٕے تھٲیزیو پَنُن خیال۔ اللہ حافظ۔